هدي محمد وآل محمد صلوات. اللهم صل على محمد وآل محمد وعجل فرجهم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي إليه مصائر الخلق وعواقب الأمر. نحمده على عظيم إحسانه ونير برهانه ونوامي فضله وامتنانه، حمدا يكون لحقه قضاء ولشكره أداء وإلى ثوابه مقربا ولحسن مزيده موجبا. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وشفيع ذنوبنا وطبيب نفوسنا وحبيب قلوبنا أبي القاسم محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين الميامين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. محمد وآله. ولعنة دائمة باقية على أعدائهم وقاتليهم ومنكريهم ومنكري فضائلهم وغاصبي حقوقهم من الأولين إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم، وهو أصدق القائلين وقوله الحق. بسم الله الرحمن الرحيم. ومن الليل فتهجد به نافلة لك عسى أن يبعثك ربك مقاما محمودا. صلوات فرماؤ۔ اللہ تعالیٰ کٔرِن صاحبانِ نظرن ہُنٛد نظر قبوٗل۔ خصوٗصاً تِمن کٔرِن رحمت، یِم ییٚمہِ مجلس ہٕنٛدۍ بانی چھِ روٗدمٕتۍ 60-70 ؤری برٛونٛہہ، یِمو ییٚمہِ مجلس ہٕنٛز بُنیاد چھِ ترٛٲومٕژ، اَسہِ منٛز چھِنہٕ وٕنکیٚنَس۔ اللہ تعالیٰ ؤلِن تِمن پننہِ رحمت سۭتۍ تہٕ یِمن مجلسن ہٕنٛدۍ ثواب واتنٲیِن تِہنٛدٮ۪ن ارواحن۔ سٲنۍ یہِ مجلس تہِ کٔرِن مقبوٗل، دُنیاہس تہٕ ٲخرتس منٛز دِیِن امیُک بہتریٖن جزا۔ اللہ تعالیٰ روٗزِن سانہِ امہِ عملہِ نِش رٲضی تہٕ خُشنوٗد۔ امہِ عملہِ ہٕنٛدۍ برکت کٔرتن سٲنۍ تمام دینی تہٕ دُنیٲوی مُشکلات آسان، حاجات کٔرِن روا، بیمارن دِیِن شفا، خصوٗصاً موردِ نظر بیمارن دِیِن شفا، ملتمس بیمارن دِیِن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن دِیِن شفا۔ یتھ مجلس منٛز کانٛہہ بیمار آسہِ، کانٛہہ بیمار دار آسہِ، کٲنٛسہِ التماسِ دُعا آسہِ کوٚرمُت، حقیٖقتاً یِمن اربعین کٮ۪ن مجلسن پٮ۪ٹھ چھِ آسان لُکن ہٕنٛزٕ نظرٕ۔ واریاہو چھُ التماسِ دُعا ووٚنمُت، واریاہ چھِ مُشکِلاتن منٛز، واریاہ چھِ سختین منٛز، واریاہ چھِ بیمار۔ یِمن منٛز چھِ تِم تہِ یِم سٲنۍ پٲٹھۍ شاید نماز چھِنہٕ پران، سٲنۍ پٲٹھۍ شاید روزٕ چھِنہٕ دَران، سٲنۍ پٲٹھۍ شاید ظٲہری عبادت چھِنہٕ کران، مگر یِمن چھُ امام حسین علیہ السلامس سۭتۍ کیٛاہ تانٮ۪تھ محبت۔ یِمن چھِ اُمید امام حسین علیہ السلام۔ حضرت سجاد علیہ الصلوۃ والسلام کٔرِن یِمن، تٔمۍ سٕنٛدے پاسہٕ کٔرِن اللہ تعالیٰ یِمن سارنٕے ہٕنٛدۍ مُشکِلات آسان، یِمن سارنٕے بیمارن کٔرِن شفایہِ کامل عطا، بے روزگار مومن جوانن کٔرِن باعزت روزگار عطا، قرض دارن کٔرِن قرض ادا کرنٕکۍ اسباب مہیا، بے اولاد مومنن کٔرِن اولاد صالح عطا۔ سٲنۍ کینٛہہ جوان چھِ گرفتار آمٕتۍ کرنہٕ، چنگہِ ظُلم چھِ پھسیمٕتۍ، تِم ٲسۍ درٛامٕتۍ آیت اللہ شہید سید علی خامنہ ای صٲبنہِ شہادت پتہٕ پُرامن طور عزادٲری کرنہٕ خٲطرٕ مُختٔلِف جاین۔ تِم چھِ آمٕتۍ گرفتار کرنہٕ، واریاہن چھُ آمُت ایکٹ لگاونہٕ، واریاہ چھِ آمٕتۍ ریاست نٮ۪بر مُختٔلِف جیلن منٛز بنٛد کرنہٕ۔ اللہ تعالیٰ کٔرِن بے پاسہٕ امام سجاد علیہ السلام یِمن سارنٕے ہٕنٛز رہائی مُمکِن، یِمن واتنٲیِن باصحت و سلامت پننِس گرس کُن۔ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس ظہوٗرس منٛز کٔرِن تعجیل۔ اَسہِ کٔرِن تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن سۭتۍ شریٖک۔ رہبر معظم سید مجتبیٰ خامنہ ای، آیت اللہ العظمیٰ سید علی سیستانی، دیگر مراجع عظام، یِہُنٛد سایہِ تھٲوِن اَسہِ پٮ۪ٹھ مستدام۔ یِمن کٔرِن طوٗلِ عمر عطا۔ آیت اللہ العظمیٰ سید علی خامنہ ای شہید، تٔمۍ سٕنٛدۍ درجات کٔرِن بُلند۔ ایرانس کٔرِن فتح و نصرت و کامیٲبی عطا۔ انقلاب اسلامی ایرانس کٔرِن حفاظت۔ ایران کٮ۪ن دشمنن کٔرِن نیست و نابود۔ اسلام کٮ۪ن دشمنن کٔرِن نیست و نابود۔ امریکہ تہٕ اسرائیل چہِ حکومتس کٔرِن نیست و نابود۔ ہدیہ شہدائے کربلا و اسیران کربلا، اکھ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ اللہ تعالیٰ قرآن مجیدس منٛز، سورہ اسراءس منٛز، یتھ سورہ بنی اسرائیل تہِ چھِ ونان، اتھ سورس منٛز اللہ تعالیٰ 79مہِ آیتہِ منٛز ارشاد فرماوان، پننِس پیغمبرس خٲطرٕ زِ اے پیغمبر، یِم تہِ صفات ٲسۍ، یِم تہِ مقامات ٲسۍ، یِم تہِ خصوٗصیات چھِ، اے پیغمبر، تِم سٲری مقامات چھِ اَسہِ ژےٚ عطا کٔرمٕتۍ۔ یہِ چھِ سٲنِس پیغمبرس رسول رحمت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛز خصوٗصیت زِ ییٖتیٛاہ معجزٕ اللہ تعالیٰ ہن اکھ کم 124,000 نبیَن الگ الگ بٲگرٲے، ییٖتیٛاہ مقامات اللہ تعالیٰ ہن یِمن سارنٕے نبیَن الگ الگ دِتۍ، یِم سارے خصوٗصیات اللہ تعالیٰ ہن یِمن سارنٕے نبیَن الگ الگ بٲگرایہِ، تِم سٲری مقامات، تِم سارے خصوٗصیات، تِم سارے صفات کرِ اللہ تعالیٰ ہن جمع، اِکوٹے دِژٕن سٲنِس نبیَس رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یعنی انسان سٕنٛدِ ہدایت خٲطرٕ چھِ أکِس نبیَس آسان معجزٕ ضوٚرتھ، مقامات ضوٚرتھ، صفات ضوٚرتھ۔ اس لیے ہر نبیَس دِتۍ اللہ تعالیٰ ہن خصوٗصی مقامات تہٕ خصوٗصی معجزات۔ مگر ہر نبیَس پتہٕ اوس بیٚیِس نبیَس یُن۔ أکِس نبی سٕنٛز شریعت ٲس خاص وقتس تانٮ۪تھ محدوٗد۔ اس لیے نبیَن آیہِ معجزٕ دِنہٕ، نبیَن آیہِ خصوٗصیات دِنہٕ، مگر چوٗنٛکہِ یِمن ہُنٛد دورانیہ، یِہٕنٛز کٲم کرنٕچ مُدت ٲس کمٕے، یِمن آیہِ محدوٗد معجزٕ دِنہٕ۔ حضرت آدم علیہ السلامس آو علم دِنہٕ، حضرت نوح علیہ السلامس آو موجن سۭتۍ لڑنٕچ طاقت دِنہٕ، حضرت ابراہیم علیہ السلامس آیہِ خُلت دِنہٕ تہٕ نارس گُلزار کرنٕچ صلٲحیت دِنہٕ۔ حضرت موسیٰ علیہ السلامس دیُتُن ید بیضا تہٕ پانس سۭتۍ کلام کرنٕچ لیاقت۔ حضرت عیسیٰ ہس دیُتُن زُہد تہٕ پارسٲیی۔ حضرت داوودس دیُتُن بہترین لحن تہٕ شستر نرم کرنٕچ صلٲحیت۔ حضرت سلیمانس دیُتُن جلال تہٕ حکومت۔ حضرت ایوبس دیُتُن صبر۔ حضرت یوسف علیہ السلامس دیُتُن حسن و جمال۔ سارنٕے نبیَن دیُتُن کینٛہہ نتہٕ کینٛہہ معجزٕ، کینٛہہ نتہٕ کینٛہہ خصوٗصیت۔ مگر چوٗنٛکہِ ییٚمہِ ساتہٕ وۄنۍ ٲخری نبی سوٗزُن، اَمہِ پتہٕ یی نہٕ بیٛاکھ نبی کینٛہہ۔ یہِ چھُ ٲخری نبی، یہِ چھُ خاتم النبیین، یہِ چھُ خاتم المرسلین، یہِ چھُ رحمتا للعالمین، یہِ چھُ سردار انبیاء۔ اَمہِ پتہٕ نہ یی نہٕ بیٚیہِ کانٛہہ پیغمبر کینٛہہ۔ چٲنۍ معجزٕ ہا گژھن روزٕنۍ قیامتس تام، چٲنۍ ہدایت ہا گژھِ روزٕنۍ قیامتس تام، چون شریعت ہا گژھِ روزٕنۍ قیامتس تام۔ وۄنۍ نہ یی نہٕ بیٛاکھ شریعت، وۄنۍ نہ یی نہٕ بیٛاکھ نبی، وۄنۍ نہ یی نہٕ بیٛاکھ کتاب۔ وۄنۍ چوٗنٛکہِ پیغمبر سٕنٛز شریعت چھِ قیامتس تام، پیغمبر سٕنٛز ہدایت چھِ قیامتس تام، اس لیے ہدایت خٲطرٕ یِم تہِ معجزٕ باقین پیغمبرن آیے دِنہٕ، یِم تہِ صفات باقین پیغمبرن آیے دِنہٕ، سٲری صفات کٔرۍ اللہ تعالیٰ ہن جمع، اِکوٹے ترٲوِن سٲنِس نبی رحمتا للعالمین سٕنٛدِس حلمس منٛز۔ اور اللہ تعالیٰ توے دپان، اے پیغمبر، ژٕ بنووُکھ اسہِ تیُتھ زِ ژےٚ ہیوٗ چھُنہٕ کانٛہہ۔ ژےٚ منٛز چھِ تمام نبیَن ہٕنٛز جھلکی بوزنہٕ یِوان۔ اگرے کٲنٛسہِ آسہِ ارادٕ، سُہ وٕچھِ آدم سُنٛد علم، تٔمِس چھُنہٕ پیغمبرس کُن نظر ترٛاوان۔ یِم سارے صفات اگرے کٲنٛسہِ وٕچھِنۍ چھِ، تٔمِس چھُ پیغمبرس کُن نظر ترٛاوان۔ اس لیے اللہ تعالیٰ ہن چھِ تمام خصوٗصیات، تمام یِم مقامات، یِم الگ الگ نبیَن ٲسِن دِتمٕتۍ، یِم دِتِن اِکوٹے پیغمبرس۔ توے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پانس متعلق ونان، "جمعت فی خصال الانبیاء"، اللہ تعالیٰ ہن چھِ تمام نبیَن ہٕنٛز تمام خصلتہٕ مےٚ عطا کٔرمٕژ اِکوٹے۔ وۄنۍ ییٚمہِ ساتہٕ یہِ آسہِ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام تہِ ارشاد فرمان، "ان اللہ جمع لنبینا صفات الانبیاء من قبلہ"۔ اللہ تعالیٰ ہن چھِ سٲنِس نبیَس منٛز تِم سارے صفات جمع کٔرمٕژ یِم امہِ برونٛہہ پیغمبرن آسن دِژمٕژ۔ اکھ صلوات پٔرِو۔ وۄنۍ چوٗنٛکہِ سارے صفات چھِ دِژمٕژ، وۄنۍ چھَنہٕ نٔو کانٛہہ صفت یۄس پیغمبرس چھُ ضروٗرت۔ مگر توتہِ یِوان اتھ آیتس منٛز، سورہ اسرٲچ 79مِم آیت، اللہ تعالیٰ ونان، دپان چھُس، مےٚ دِژمے ژےٚ سورُے، مےٚ کوٚرمے ژےٚ سورُے عطا۔ عسیٰ ان یبعثک ربک مقاما محمودا، جلدی کری چون رب ژےٚ مقام محمود تہِ عطا۔ امیُک مطلب کیٛاہ گوٚو؟ جلدی کری عطا مطلب کیٛاہ گوٚو؟ جلدی کری عطا گوٚو، وُنہِ چھُے نہٕ عطا آمُت کرنہٕ، مگر یہِ تہِ کروے عطا۔ اگرے اللہ تعالیٰ ہن سٲری مقامات پیغمبرس چھِ دِتمٕتۍ، اکھ مقام چھُ وُنہِ تیٚلہِ دِنَے، اکھ مقام چھُ دِنَے۔ مگر پیغمبرس چھُ یِوان وعدٕ کرنہٕ، اے پیغمبر، یہِ مقام تہِ کروے أسۍ ژےٚ جلدی عطا۔ وُنہِ چھُکھ نہٕ دیُتمُت کینٛہہ۔ راتھ ٲس پیغمبرس پٮ۪ٹھ یہِ آیت نٲزِل گٔمٕژ، تَمہِ ساتہٕ ووٚن اللہ تعالیٰ ہن، زِ کروے عطا، یعنی یہِ ٲس نہٕ وُنہِ عطا آمٕژ کرنہٕ۔ آز چھِ أسۍ یِہوٚے آیت پران، کروے عطا، تیٚلہِ چھِ کیٛاہ پیغمبرس آز کٔرمٕژ عطا؟ وُنہِ تہِ چھکھ نہٕ کٔرمٕژ۔ یہِ مقام چھُ پیغمبرس یِوان وعدٕ کرنہٕ، عطا کروے۔ یِہوٚے مقام چھُ، ییٚمہِ مقام کہِ حصوٗل خٲطرٕ، ییٚمہِ مقام کِس سایس تل یِنہٕ خٲطرٕ تُہۍ یِوان چھِو امام حسین علیہ السلام سٕنٛدِس یتھ دٲیرٕ کِس سایس منٛز۔ یِہوٚے چھُ سُہ مقام۔ أتی چھُ تران فِکرِ، ییٚمٮ۪ن مجلسن ہٕنٛز اہمیت کیٛاہ چھُ۔ گۄڈٕ چھُ مگر سمجھُن سُہ مقام، پتہٕ ترِ فِکرِ یِمن مجلسن ہٕنٛز اہمیت کیٛاہ چھُ۔ پتہٕ ترِ فِکرِ تُہنٛدِ امہِ توسلٕچ اہمیت کیٛاہ چھُ۔ اربعینس پٮ۪ٹھ یِم مجلسہٕ منعقد کرنٕچ اہمیت کۭژاہ چھِ، یہِ ترِ پتہٕ فِکرِ۔ گۄڈٕ گوٚژھ ترُن فِکرِ سُہ مقام کیٛاہ چھُ۔ گوٚو پیغمبرس یِوان وننہٕ، سٲری مقامات دِتی، مگر اکھ دیُتمے نہٕ وُنہِ۔ پتہٕ یِوان وعدٕ کرنہٕ، مگر یہِ مقام تہِ کروے عطا۔ یہِ کُس مقام چھُ یُس نہٕ عطا چھُ آمُت کرنہٕ؟ اکھ چیٖز توٚر مگر فِکرِ، اکھ چیٖز توٚر فِکرِ اتھ مقامس متعلق۔ سُہ توٚر یہِ فِکرِ زِ یہِ مقام چھُنہٕ لُکن ہٕنٛدِ ہدایت خٲطرٕ، یہِ چھَنہٕ وَتھ ہاونٕچ دُنیاہَس منٛز کینٛہہ۔ اگرے دُنیاہَس منٛز وَتھ ہاوٕنۍ آسہِ ہا، تیٚلہِ آسہِ ہا یہِ تہِ پیغمبرس عطا کوٚرمُت۔ تِکیٛازِ وۄنۍ ما یی کانٛہہ وَتھ ہاوَن وول؟ اگرے یہِ مقام دُنیاہُک مقام آسہِ ہا، تیٚلہِ آسہِ ہا پیغمبرس دُنیاہَس منٛز عطا کوٚرمُت۔ چوٗنٛکہِ پیغمبرس آو نہٕ دُنیاہَس منٛز عطا کرنہٕ، اس لیے چھُنہٕ یہِ دُنیاہَس منٛز پیغمبرس ضروٗرت کینٛہہ۔ اس لیے چھُنہٕ یہِ ہدایتُک مقام کینٛہہ۔ اگر یہِ ہدایتُک مقام چھُنہٕ، تیٚلہِ کمیُک مقام چھُ؟ پیغمبرس یُس یِوان وننہٕ، نسا یہِ مقام تہِ کروے أسۍ عطا۔ یہِ مقام کُس چھُ؟ سٲری کمالات اگرے چھِ، یہِ کمال کروے أسۍ پتہٕ عطا۔ یتھ اللہ تعالیٰ ناو تھوٚومُت اتھ مقامس مقام محمود۔ کیٛاہ چھُنس ناو تھوٚومُت؟ محمود۔ محمود کیٛاہ گوٚو؟ محمود کٔمۍ سُنٛد ناو؟ تۄہہِ منٛز تہِ آسہِ کٲنٛسہِ محمود ناو، مگر محمود چھُ اصلی ناو کٔمۍ سُنٛد؟ خۄداے سُنٛد۔ اصلی ناو چھُ اللہ تعالیٰ ہس چھُ اکھ ناو کیٛاہ؟ محمود۔ محمود کیٛاہ گوٚو؟ دراصل کینٛہہ لفظ چھِ، تِمن چھُ اکُے ریشہٕ۔ عربی زبانہِ منٛز چھِ آسان ہر لفظس اکھ ریشہٕ، یہِ چھُ آسان کُنہِ منٛز درٛامُت۔ یہِ محمود تہِ چھُ کُنہِ منٛز درٛامُت۔ کینٛہہ لفظ چھِ، مثلاً احمد چھُ، محمد چھُ، محمود چھُ، یِمن چھُ ریشہٕ تہٕ بُنیاد کُنی۔ ترٛٮ۪نؤنی لفظن، احمد تہِ، محمد تہِ، محمود تہِ۔ یِمن چھُ اکُے ریشہٕ۔ ریشہٕ کیٛاہ چھِ؟ حمد۔ ہے، میٖم تہٕ دال، حمد۔ یِم ترٛٮ۪نوَے چھِ حمدٕ منٛز درٛامُت۔ احمد تہِ چھُ حمدٕ منٛز درٛامُت، محمد تہِ چھُ حمدٕ منٛز درٛامُت، محمود تہِ چھُ حمدٕ منٛزٕے درٛامُت۔ تقریباً چھُ معنی تہِ ترٛٮ۪نؤنی کُنُے۔ حمد کیٛاہ گوٚو؟ حمد گوٚو تعریٖف کرُن۔ توے چھُ ابتداہس منٛز مرثین منٛز کیٛاہ یِوان پرنہٕ؟ حمد۔ أسۍ کر چھِ حمد پران؟ أسۍ چھِ بتہٕ کھٮ۪تھ پران۔ گۄڈٕ چھِ حمد پران کِنہٕ ٲخرس چھِ پران؟ خۄدایَس چھِ گۄڈٕ تہِ حمد کران، خۄدایَس چھِ دپان چھِ، ہے، وۄنۍ ہسا پٔرِو سا حمد۔ بہٕ چھُس دپان، ہے، وُنے کھیوٚوُے نہٕ اَسہِ، وُنے چھِ اَسہِ اَوُٹ کھٮ۪نٕے۔ اتھ تہِ چھُنہٕ حمدس تتھ سۭتۍ کینٛہہ۔ اگرے ہر لقمس پٮ۪ٹھ اللہ تعالیٰ سُنٛد حمد کرو نا، توتہِ ہٮ۪کو نہٕ أسۍ اللہ تعالیٰ سُنٛد حمد کٔرِتھ۔ اتھ چھُنہٕ وۄنۍ گۄشتابس پرارُن، ییٚلہِ گۄشتاب ترٛاوان پتہٕ چھُ حمد پرُن۔ حمد ہٮ۪کو کُنہِ تہِ ساتن کٔرِتھ۔ تہِ ابتداہس منٛز تہِ ہٮ۪کو کٔرِتھ۔ قرآنِ مجیٖد ییٚمہِ ساتن شروٗع گژھان، کمہِ سۭتۍ شروٗع گژھان؟ الحمد للہ رب العالمین۔ امے سۭتۍ چھا شروٗع گژھان کِنہٕ نہ؟ بسم اللہ۔ گوٚو قرآنِ مجیٖد تہِ حمدٕ سۭتی شروٗع گژھان۔ أسۍ ییٚمہِ ساتن ممبرس پٮ۪ٹھ کھسان، أسۍ چھِ موعظہٕ پران، تقریٖر کران، أسۍ تہِ کمہِ سۭتۍ شروٗع کران؟ حمدٕ سۭتی۔ ذٲکِر تہِ ییٚمہِ ساتن وۄتھان، یہِ مرثی کمہِ سۭتۍ شروٗع کران؟ حمدٕ سۭتۍ۔ اس لیے گژھِ ابتدا پٮ۪ٹھے گۄڈٕنیتھ چھُ خۄداے سُنٛدُے حمد کرُن۔ حمد گوٚو تعریٖف کرٕنۍ۔ حمد گوٚو تعریٖف کرٕنۍ۔ وۄنۍ اگرے حمد تعریٖف کرٕنۍ گوٚو، احمد کیٛاہ گوٚو؟ احمد گوٚو ییٚمہِ سٕنٛدۍ ساروی کھۄتہٕ زیادٕ تعریٖف یِن کرنہٕ۔ محمد کیٛاہ گوٚو؟ محمد گوٚو ییٚمہِ سٕنٛز بار بار تہٕ مسلسل تعریٖف یِن کرنہٕ۔ تہٕ محموٗد کیٛاہ گوٚو؟ محموٗد گوٚو سُہ ییٚمِس تعریٖف آسہِ آمٕژ کرنہٕ، ییٚمِس گۄڈٕنیتھٕے تعریٖف آسہِ آمٕژ کرنہٕ۔ بس سارنٕے چھُ تقریباً کُنُے معنی۔ حمد گوٚو تعریٖف کرُن، محموٗد گوٚو سُہ ییٚمِس تعریٖف آسہِ آمٕژ کرنہٕ۔ اکھ صلوات پٔرِو محمد وآل محمد۔ محموٗد گوٚو سُہ ییٚمِس تعریٖف آسہِ آمٕژ کرنہٕ۔ یہِ مقام محمود کیٛاہ گوٚو؟ مقام محمود گوٚو سُہ مقام پیغمبر سُنٛد۔ سٲری چھِوا مے سۭتۍ؟ ہُمن چھا ٲخرن آواز واتان؟ اگرے ٲخرٕ کٮ۪ن آواز چھِ واتان، تِم پرن اکھ صلوات۔ ہُمِس ٲخرٕ کِس چھِ آواز واتان، مگر یہِ چھُ اورے ونان، مےٚ نہ حظ چھَنہٕ آواز واتان۔ أمۍ بوٗز آواز چھا واتان، مگر یہِ چھُ توتہِ ونان، مےٚ چھَنہٕ آواز واتان کینٛہہ۔ أمۍ سٕنٛدِ خٲطرٕ پٔرِو اکھ صلوات۔ بس، محمود گوٚو سُہ، ییٚمۍ سٕنٛز تعریٖف آسہِ آمٕژ کرنہٕ۔ مقام محمود گوٚو پیغمبر سُنٛد سُہ مقام، ییٚتٮ۪تھ سٲری پیغمبر سٕنٛز تعریٖف آسن کران۔ پیغمبر سٕنٛز تعریٖف کتٮ۪تھ کرن؟ پیغمبر سٕنٛز تعریٖف کرن تمام خلٲیق، تمام انبیاء۔ تمہِ ساتن، ییٚمہِ ساتن پیغمبرس قیامتُک دۄہ میدان محشرس منٛز مقام شفاعت اللہ تعالیٰ عطا کرِ۔ پیغمبر روزِ شفاعت کِس مقامس پٮ۪ٹھ فٲیز، تمام خلٲیقن ہٕنٛز نظرٕ آسن پیغمبرس کُن، تمام نبیَن ہٕنٛز نظرٕ آسن پیغمبرس کُن، تمام خلٲیق تہٕ تمام انبیاء آسن اتھ موقعس پٮ۪ٹھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛزٕے تعریٖف کران۔ ییٚتہِ تمام اولین تہٕ آخرین مدح تہٕ ثنائے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کر، ییٚتٮ۪تھ پیغمبرس شفاعت کبریٰ ہُک مقام یی عطا کرنہٕ، سُہ کرِ اُمت کٮ۪ن گۄناہ گارن پگاہ قیامتُک دۄہ شفاعت۔ أتھۍ شفاعت کِس مقامس چھُ اللہ تعالیٰ ونان مقام محمود۔ اس لیے روایتن منٛز آمُت، پگاہ قیامتُک دۄہ میدان محشرس منٛز، پگاہ قیامتُک دۄہ، ییٚمہِ ساتن سٲری خلٲیق آسن اول پٮ۪ٹھ آخرس جمع آمٕتۍ کرنہٕ، کتہِ؟ میدان محشرس منٛز سٲری آسن، ہر نبیَس خٲطرٕ آسہِ الگ الگ ممبر، ہر نبیَس آسہِ پنُن پنُن ممبر۔ مگر ساروی کھۄتہٕ بوٚڑ ممبر، سبز ممبر آسہِ سٲنِس پیغمبرس رسول اللہ صلی اللہ علیہ وآلہ۔ یہِ آسہِ ساروی کھۄتہٕ بوٚڑ، یہِ آسہِ ساروی کھۄتہٕ تھوٚد۔ سارنٕے ہٕنٛز توجہ، سارنٕے ہٕنٛز نظرٕ آسن أتھۍ ممبرس کُن۔ رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد یہِ ممبر آسہِ تمام اُمیدن ہُنٛد مرکز۔ سارنٕے ہٕنٛز اُمید آسن أتھۍ کُن۔ آز اگرے بچو کٔمۍ سٕنٛدِ ذٔریعہٕ؟ أمۍ سٕنٛدِ ذٔریعہٕ۔ آز اگرے اپور ترو فقط أمۍ سٕنٛدِ ذٔریعہٕ۔ نبیَن ہٕنٛز نظرٕ تہِ آسن، اُمتن ہٕنٛز نظرٕ تہِ آسن اُکنُے۔ ہر اُمتٕچ نظر آسہِ پننِس پننِس نبیَس پٮ۪ٹھ، مگر یِمن نبیَن ہٕنٛز نظر آسہِ رسول اللہ صلی اللہ علیہ وسلم۔ قرآن چھُ اتھ منظر کشی کران بڑٕ عجیب طریقس منٛز۔ یہِ قیامتُک حال کیٛاہ آسہِ، ییٚمہِ ساتہٕ سٲری نبی، تمام اُمتن آسن نظرِ پننِس نبیَس پٮ۪ٹھ، تہٕ تمام نبیَن ہٕنٛز نظرٕ آسن سٲنِس نبیَس پٮ۪ٹھ۔ اتھ چھِ قرآن منظر کشی کران، کیٛاہ حال آسہِ۔ اللہ تعالیٰ ونان، فَكَيْفَ إِذَا جِئْنَا مِنْ كُلِّ أُمَّةٍ بِشَهِيدٍ وَجِئْنَا بِكَ عَلَى هَؤُلَاءِ شَهِيدًا۔ تمہِ ساتہٕ کِژھ حالتا آسہِ میدان محشرس منٛز، ییٚمہِ ساتہٕ أسۍ ہر اُمت منٛز، ہر قوم منٛز اکھ اکھ گواہ انون۔ ہر اُمت منٛز انن کٲنٛسہِ أکِس گواہ۔ سُہ گواہ کُس آسہِ؟ سُہ گواہ آسہِ تمہِ اُمتُک نبی۔ حضرت آدم سٕنٛز اُمت یی اننہٕ، امیُک گواہ کُس آسہِ؟ حضرت آدم۔ حضرت نوح سٕنٛز اُمت یی اننہٕ، امیُک گواہ کُس آسہِ؟ حضرت نوح۔ حضرت عیسیٰ سٕنٛز اُمت یی اننہٕ، تٔمِس گواہ کیٛاہ آسہِ؟ حضرت عیسیٰ۔ حضرت ابراہیم سٕنٛز اُمت یی اننہٕ، تمیُک گواہ کُس آسہِ؟ حضرت۔ یِتھے پٲٹھۍ ہر نبی سٕنٛز اُمت یی اننہٕ، یِمن نبیَن پٮ۪ٹھ آسہِ گواہ، سُہ کُس گواہ آسہِ؟ تمہِ اُمتُک نبی۔ اس لیے اللہ تعالیٰ ونان، تمہِ دۄہ کیُتھ حالا آسہِ، ییٚمہِ ساتہٕ أسۍ ہر اُمتس پٮ۪ٹھ اکھ اکھ گواہ انون۔ پتہٕ دپان پیغمبرس، وَجِئْنَا بِكَ عَلَى هَؤُلَاءِ شَهِيدًا۔ اے پیغمبر، أسۍ تھاووتھ ژٕ گواہ ہُمن گواہن پٮ۪ٹھ، یِم پننٮ۪ن پننٮ۪ن اُمتن پٮ۪ٹھ گواہ آسن۔ یعنی تمام اُمتن ہٕنٛدۍ گواہ آسن تِہنٛدۍ نبی، نبین ہُنٛد گواہ آسہِ نبین ہُنٛد سردار رسول خدا صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ونان شہید، فکیف اذا جئنا من کل امۃ بشہید۔ أسۍ ونان شہید، شہید کیٛاہ گوٚو؟ گواہ۔ شاہد کیٛاہ گوٚو؟ گواہ۔ شٲہد چھا؟ شٲہد کیٛاہ گوٚو؟ گواہ۔ شہید تہِ کیٛاہ گوٚو؟ گواہ۔ شاہد تہِ گوٚو گواہ، شہید تہِ گوٚو گواہ۔ فرق کیٛاہ چھِ؟ گواہ چھِ آسان دۄیہِ قٕسمہٕ۔ گواہ چھِ آسان دۄیہِ قٕسمہٕ۔ اکھ گوٚو عام گوٲہی یُس تہِ۔ بیٛاکھ گواہ چھُ آسان چشم دید گواہ، ییٚمۍ پننیو أچھو سۭتۍ چھُ سورُے آسان، أمِس چھُ آسان واقعس تٔتی، تٔتی چھُ آسان، پتہٕ چھِ یہِ گوٲہی دِوان۔ مےٚ برونٛہہ کنٮ۪تھ ہسا گوٚو یہِ کار۔ اکھ گوٚو عام گواہ، بیٛاکھ گوٚو چشم دید گواہ۔ شاہد گوٚو عام گواہ۔ شاہد گوٚو عام گواہ، شہید گوٚو چشم دید گواہ۔ پیغمبرس یِوان وننہٕ، بہٕ بناوتھ ژٕ سارنٕے نبین پٮ۪ٹھ چشم دید گواہ۔ یعنی آدم سٕنٛز گوٲہی دی آدم کیٛاہ اوس کران، موسیٰ سٕنٛز گوٲہی دی موسیٰ تہٕ موسیٰ سٕنٛز اُمت کیٛاہ ٲس کران، ابراہیم سٕنٛز گوٲہی دی ابراہیم کِتھ پٲٹھۍ ووٚتھ نارس منٛز، ابراہیمن کِتھ پٲٹھۍ کوٚر پنُن نیٚچوٗ ذبح کرنٕچ کوٗشش، حضرت موسیٰ سُنٛد گوٲہی دی موسیٰ کِتھ پٲٹھۍ گوٚو حضرت پروردگارس کیٛاہ کرنہِ؟ کلام کرنہِ۔ عیسیٰ سٕنٛز گوٲہی دی عیسیٰ کِتھ پٲٹھۍ اوس کٲم کران۔ یعنی رسول خدا اوس سورُے پننیو أچھو سۭتۍ أکِس أکِس نبی سٕنٛز کٲم تہٕ کار وٕچھان۔ ترٛیش، مےٚ کیٛاہ ترٛیش کَرُن؟ اس لیے دوٚیمہِ جایہِ اللہ تعالیٰ ونان، دوٚیمٮ۪ن الفاظن منٛز ونان، دپان، "وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا لِتَكُونُوا شُهَدَاءَ عَلَى النَّاسِ۔" اسہِ ہا بنٲیِو تُہۍ سٲری نبی اکھ اُمت۔ سٲری اکھ کم 124,000 نبی ییٚمہِ ساتہٕ جمع گٔے، یِم تہِ کیٛاہ بنے؟ یِم بنے اکھ اُمت۔ أُمَّةً وَسَطًا لِتَكُونُوا شُهَدَاءَ عَلَى النَّاسِ وَيَكُونَ الرَّسُولُ عَلَيْكُمْ شَهِيدًا۔ تُہۍ چھِو پننِس اُمتس پٮ۪ٹھ گواہ، رسول چھُ پننِس اُمتس یعنی تۄہہِ نبیَن پٮ۪ٹھ گواہ۔ بس پیغمبر ییٚمہِ ساتہٕ گوٲہی دی، یِہے گوٲہی گٔے شفاعت العظمیٰ، یِہے گٔے ساروی کھۄتہٕ بٔڑ شفاعتُک مقام۔ بس وۄنۍ کُس کرِ پگاہ قیامتُک دۄہ شفاعت؟ بیٚیہِ کانٛہہ نہ کریو نہٕ کینٛہہ۔ اللہ تعالیٰ ہن چھُ یہِ شفاعتُک مقام بذاتہ صرف تہٕ صرف دیُتمُت کٔمِس؟ رسول خدا صلی اللہ علیہ وسلم۔ بیٚیہِ چھُنہ کٲنٛسہِ دیُتمُت؟ بذاتہ چھُن دیُتمُت فقط تہٕ فقط کٔمِس؟ پیغمبرس۔ تۄہہِ ما گوٚو اَتٮ۪ن سخت یہِ؟ صرف چھُنہ پیغمبرس دیُتمُت، باقین چھُنہ دیُتمُت؟ نہ، بہٕ چھُس توتہِ بیٚیہِ وَنان اَکہِ لَٹہِ۔ اللہ تعالیٰ ہن چھُ شفاعتُک مقام بذاتہ دیُتمُت فقط تہٕ فقط کٔمِس؟ رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ چھُنہٕ کٲنٛسہِ دیُتمُت۔ اَمہِ مطلب گوٚو بیٚیہِ کانٛہہ کَرِ نہٕ شفاعت کِہیٖنۍ۔ حضرت زہرا کَرِ شفاعت؟ مےٚ دوٚپ نہ، صرف چھُنہٕ دیُتمُت کٔمِس؟ پیغمبرس۔ امام حسین کَرِ شفاعت؟ مےٚ دوٚپ نہ، بذاتہ چھُنہٕ دیُتمُت کٔمِس تہٕ کٔمِس؟ پیغمبرس۔ مگر تۄہہِ شاید سَنیو نہٕ تُہۍ کینٛہہ، أکِس لفظس سَنیو نہٕ کینٛہہ۔ مےٚ دوٚپ، اللہ تعالیٰ ہن چھُ بذاتہ دیُتمُت فقط تہٕ فقط کٔمِس؟ رسول اللہ۔ سۭتی ووٚنُم بذاتہ، یعنی اللہ تعالیٰ ہن چھُ ذاتن دیُتمُت کٔمِس؟ پیغمبر۔ پیغمبرس کرِ خۄش، سُہ دی بیٚیہِ کٲنٛسہِ۔ اللہ تعالیٰ ہن کٔمِس دیُتمُت؟ قرآن مجید وَنان، اللہ تعالیٰ ہن چھُ پیغمبرس دیُتمُت۔ پیغمبرس کرِ خۄش، بیٚیہِ کٲنٛسہِ دی۔ تہٕ پیغمبرن دیُت تہِ۔ اللہ تعالیٰ ہن دیُت پیغمبرس، پیغمبرن دیُت بیٚیہِ کٲنٛسہِ۔ مثلاً کٔمِس دیُتُن؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دپان، "خمسة یشفعون عند اللہ یوم القیامة"، پانٛژھ کرن پگاہ قیامتُک دۄہ خدایس برونٛہہ کنہِ شفاعت۔ وۄنۍ کُس چھُ دِوان پانٛژن؟ پیغمبر۔ اللہ تعالیٰ ہن کٔمِس دیُتمُت؟ پیغمبر دپان، مےٚ کوٚر خۄش، مےٚ دیُت پانٛژن۔ کمن پانٛژن چھُ پیغمبر دِوان؟ کوٗشِش کٔرِو یِم پانٛژھ پانس سۭتۍ تور نِنس۔ گۄڈٕنیُک دپان القرآن، قرآن ہا کریو شفاعت۔ قرآنس سۭتۍ نہ تھٲیزیو نہٕ لا تعلق، نہ گٔژھزیو نہٕ کینٛہہ۔ قرآنس سۭتۍ نہ تھٲیزیو تعلق۔ ییٚمۍ قرآن آسہِ پوٚرمُت، یُس قرآن آسہِ سمجھمُت، یُس قرآنس پٮ۪ٹھ آسہِ عمل کران، أمِس چھُ پگاہ کیٛاہ اکھ شفاعت کرن وول کُس؟ قرآن مجید۔ ییٚمۍ نہٕ تۄہہِ منٛز قرآن چھُ پوٚرمُت، أمِس گوٚو اکھ شفاعت کرن وول کم۔ دوٚیِم، والامانہ، امانت دٲری۔ امانت دٲری چھو پَے کیٛاہ گٔے؟ امانت دٲری چھو نا پَے کیٛاہ گٔے؟ کانٛہہ تھاوِ تۄہہِ نِش کینٛہہ چیٖزا، پتہٕ یی بٔہرۍ پتہٕ، 10 وُہٕرۍ پتہٕ یی، دَپہِ، "دِ سا واپس۔" یُس ژےٚ امانت چھُنے تھوٚمُت، سُہ تُلُتھ تہٕ دِتُتھ تٔمِس تِتھَے پٲٹھۍ واپس۔ ژےٚ کٔرٕتھ دُنیاہَس منٛز امانت دٲری، مگر پگاہ قیامتس منٛز کٔرِ یِہے امانت دٲری ژےٚ خۄدایَس برونٛہہ کنٮ۪تھ شفاعت۔ ترٛیٚیِم وَنان والرحم، صلہ رحم۔ صلہ رحم چھو پَے کیٛاہ گوٚو؟ رشتہٕ دارن ہُنٛد خیال تھاوُن۔ رشتہٕ دارن ہٕنٛدِس غمس منٛز تِمن بکار یُن، تِم پننہِ خوشی منٛز شٲمِل کرٕنۍ۔ دُنیاہس منٛز چھُکھ ژٕ رشتہٕ جوڑان، واٹان چھُکھ یِمن رشتہٕ دارن سۭتۍ۔ اگر أسۍ دُنیاہس منٛز تھووُتھ نا وٲٹِتھ، دُنیاہس منٛز تھووُتھ نا جوٗڑِتھ، دُنیاہس منٛز تھووُتھ ژےٚ جوٗڑِتھ، ژےٚ تھووُتھ دُنیاہس منٛز جوٗڑِتھ، مگر ژےٚ تھووُتھ دراصل رسوٗلس سۭتۍ جوٗڑِتھ، تِکیازِ رسوٗلن کٔرنَے اَمے صلہ رحم بنووُن چون شفاعت کرن وول۔ تُہۍ چھِو سٲری کُنی، تُہۍ چھِو اکھ أکۍ سٕنٛدۍ رشتہٕ دار، چھِو نا؟ مگر یہِ سیاست چھو تۄہہِ اکھ أکِس نِش دوٗر کران، چھوا کِنہٕ کران کِنہٕ نہ؟ تُہۍ چھِو نہٕ سیاستن مٲرمٕتۍ۔ یہِ چھُ پیٚتُر بوے، ہُہ چھُ مامتُر بوے، یہِ چھُ پۄپھتُر بوے، یہِ چھُ کیٛاہ تام۔ چوٗنٛکہِ سیاست چھِ الگ، مےٚ چھُنہٕ ہُمِس سۭتۍ واٹھ تھاوُن۔ کتھ تاونس چھِو تُہۍ لٔگمٕتۍ؟ یہِ رشتہٕ دٲری، یہِ مولوی صٲب کتہِ یی ژےٚ تتہِ پٮ۪ٹھٕ ضروٗرت؟ ییٚلہِ پگاہ کینٛہہ مُشکل آسی نا، گۄڈٕ کُس یی بکار؟ گۄڈٕ یی یِہوٚے ہمسایہِ بکار، گۄڈٕ یی یِہوٚے رشتہٕ دارٕے بکار۔ یہِ مولوی صٲب، آغہٕ صٲب، یہِ رشتہٕ، یہِ فلٲنۍ سیاست دان صٲب، سُہ کتہِ یی ژےٚ پگاہ؟ سُہ نے یی نہٕ ژےٚ زٕہٕنۍ بکار۔ ژےٚ یی نہٕ پننی یِم بکار۔ قرآن مجیدس منٛز اللہ تعالیٰ ونان گۄڈنِکسٕے سپارِ منٛز، ییٚمۍ دُنیاہس منٛز جوٗڑ نا پانہٕ ؤنۍ رشتہٕ دارن سۭتۍ، تٔمۍ جوٗڑ دراصل خۄدایس سۭتۍ۔ ییٚمۍ دُنیاہس منٛز ژوٚٹ نا، تٔمۍ ژوٚٹ دراصل خۄدایس سۭتۍ۔ صلہ رحمس چھُ یوٗتاہ۔ یِتھ پٲٹھۍ دپان صدقہٕ چھِ 70 بلاین دوٗر کران، یِتھے پٲٹھۍ دپان صلہ رحم تہِ چھِ 70 بلاین دوٗر کران۔ صلہ رحمہٕ سۭتۍ چھُ عمر بڑان، صلہ رحم سۭتۍ چھُ آرام میلان، صلہ رحم سۭتۍ چھُ پگاہ مرنہٕ وِزِ سختی آسان گژھان۔ صلہ رحم چھِ قبرِ منٛز ضروٗرت یِوان، صلہ رحم یی پگاہ ژےٚ قیامتس منٛز ضروٗرت، یِہوٚے صلہ رحم کری ژےٚ پگاہ قیامتُک دۄہ شفاعت۔ یہِ ووٹن ہُنٛد معاملہٕ، یہِ سیاست، یہِ چھُ دُنیاہس منٛز کٔژن تام دۄہن ہٕنٛز۔ امہِ خٲطرٕ ما ژٹ خوٗنی رشتہٕ، یہِ پنٕنۍ رشتہٕ چھِ، یِم مہ ژٹ امہِ خٲطرٕ۔ تُہۍ اکھ أکۍ سٕنٛدۍ کُنی چھِو، ہِوی چھِو، دۄنوَے حسینی، ترٛٮ۪نوَے حسینی، ژۄنوَے حسینی، سٲری حسینی۔ ہُہ تہِ امام حسین، حسین کران، یہِ تہِ امام حسین، حسین کران۔ مگر یہِ گژھِ نہٕ کرُن حسین کینٛہہ، یہِ گژھِ حسین کرُن۔ چھِنہ أسی وَنان؟ کٔرۍتو دۄہَے تُہۍ، اَسہِ کیٛاہ مسلہٕ چھُ؟ امام حسین سٕنٛدِ یادٕ خٲطرٕ گژھِ دراصل کانٛہہ بہانہٕ میلُن۔ یہِ شیعہ چھُنہ، یہِ شیعہ چھُ دراصل حسین سُنٛد ودن وول چھُنہ، یہِ حسین سُنٛد ودن وول چھُ دراصل بہانہٕ ژھانڈان۔ مےٚ کُس بہانہٕ میلہِ، بہٕ کرٕ ہا امام حسین یاد۔ توے چھُ أمِس پنُن کانٛہہ رشتہٕ دار مران، یہِ چھُ بہانہٕ بنان کَمیُک؟ یہِ چھُ امام حسینس یاد کران۔ أمِس چھِ کینٛہہ مُشکِل یِوان، یہِ چھُ اَمے ساتہٕ امام حسینس یاد کران۔ ہا، ہسا گوٚو مےٚ بچہِ پاس، وۄنۍ بُلاوکھ بہٕ نفر ژور، ذِکرِ حسین کرو، ذِکرِ کربلا کرو۔ خوشی ہُنٛد دۄہ، ذِکرِ حسین۔ کیٛازِ چھِ پانہٕ ؤنۍ یِمن امام حسین سٕنٛدٮ۪ن عزادارن اکھ أکِس گِریبان رٹان؟ رشتہٕ دارن کیٛازِ چھُ رشتہٕ ژٹُن؟ بایَن کیٛازِ چھِ یہِ برادری پھٕٹراوٕنۍ؟ یِہوٚے صلہ رحم کری پگاہ قیامتُک دۄہ شفاعت۔ کٔژ گٔے شفاعت کرن وٲلۍ؟ اکھ صلوات پٔرِو محمد آل۔ کٔژ حض گٔے شفاعت کرن وٲلۍ؟ قرآن، امانت، صلہ رحم۔ پانٛژھ چھِنہ ونان اتھ منٛز پیغمبر۔ پتہٕ دپان ژوٗرِم تہٕ پوٗنٛژِم کُس چھُ؟ ونبيكم وأهل بيت نبيكم۔ بیٚیہِ ہا کٔرِو نبی شفاعت، بیٚیہِ کٔرنو نبی سٕنٛدۍ اہل بیت شفاعت۔ بذاتہ چھُ اللہ تعالیٰ ہن کٔمِس دیُتمُت؟ پیغمبرس۔ پیغمبر دپان، مےٚ دیُت حضرت زہراہس تہِ، تِکیٛازِ اہل بیت چھِ۔ پیغمبر دپان، مےٚ دیُت علی مرتضیٰ علیہ السلامس تہِ، مےٚ دیُت امام حسینس تہِ، مےٚ دیُت قرآنس تہِ، مےٚ دیُت امانت دٲری تہِ، مےٚ دیُت صلہ رحمس تہِ۔ اللہ تعالیٰ ہن چھُ پیغمبرس دیُتمُت، پیغمبرس ییٚمِس خۄش تٔمِس دی۔ یِہوٚے امام حسین علیہ السلام کریو پگاہ قیامتُک دۄہ شفاعت۔ حقیقتاً اللہ تعالیٰ ہن چھُ پیغمبرس دیُتمُت، پیغمبر دپان، میون حسین کریو شفاعت، میٲنۍ کوٗر حضرت زہرا سلام اللہ علیہا کریو شفاعت۔ یہِ شفاعت کِتھ پٲٹھۍ کرِ امام حسین؟ یہِ مقام محمود چھُ اللہ تعالیٰ ہن پیغمبرس دیُتمُت، مگر أتھۍ مقام محمودس پٮ۪ٹھ آسن تِم فٲیِز یِم پگاہ پیغمبرس سۭتۍ جُڑِتھ آسن، پیغمبر سٕنٛز کوٗر، پیغمبر سُنٛد بوے، پیغمبر سٕنٛدۍ فرزند۔ یِم تہِ کرن شفاعت۔ مگر کٔمِس کرن شفاعت؟ ییٚمۍ سۄ شفاعت کرنٕچ صلٲحیت حٲصِل آسہِ کٔرمٕژ۔ ہر کٲنٛسہِ کرنا؟ پگاہ قیامتُک دۄہ، ییٚمہِ ساتہٕ میدانِ محشرس منٛز وٲتِو، یہِ گژھِ نہٕ گژھُن۔ یہِ بہٕ وَنہٕ، یہِ گژھِ نہٕ گژھُن۔ ییٚلہِ بہٕ واتہٕ میدانِ محشرس منٛز، وَنہٕ بہٕ پننُے، تُہُنٛد وَنہٕ نہٕ، تِکیٛازِ تُہۍ چھِو سٲری میانہِ کھۄتہٕ بہتر۔ ییٚلہِ بہٕ پگاہ قیامتس منٛز میدانِ محشرس منٛز آسہٕ، فِکر آسٮ۪م پنٕنۍ، نفسا نفسی ہُنٛد عالم آسہِ نہٕ، ہر کٲنٛسہِ آسہِ کَمِچ فِکر؟ پننی فِکر۔ تتہِ نہ یی نہٕ مول نیٚچوِس بکار کینٛہہ، تتہِ نہ یی نہٕ موج کورِ تہٕ نیٚچوِس بکار کینٛہہ، تتہِ نہ یی نہٕ بوے بٲیِس بکار کینٛہہ، تتہِ نہ یی نہٕ دوست دوستس بکار کینٛہہ۔ تتہِ نہ یی نہٕ زیُٹھ پننٮ۪ن مُریٖدن بکار کینٛہہ، پیٖر یی نہٕ مُریٖدن بکار کینٛہہ، نہ یِن مُریٖدٕے پیٖرس بکار۔ ہر قیامت کِس ہر مرحلس منٛز آسہِ نفسا نفسی، ہر کٲنٛسہِ آسہِ پننی فِکر، از کِتھ پٲٹھۍ بچہِ، اللہ تعالیٰ سٕنٛدِس عدالتس منٛز کِتھ پٲٹھۍ گژھِ سُرخرو، سارنٕے آسہِ تتہِ یِہے فِکر۔ وۄنۍ ییٚمہِ ساتہٕ یہِ فِکر آسہِ، تہٕ مےٚ تہِ آسہِ یِہے فِکر۔ وۄنۍ چھُم اُمید کٔمِس پٮ۪ٹھ؟ امام حسین علیہ السلامس پٮ۪ٹھ۔ تِکیٛازِ وُنیُک تام چھُم نہ 55 ؤرین حسین حسین کوٚرمُت۔ ژھانڈان کُنہِ طریٖقہٕ میدانِ محشرس منٛز امام حسین کتٮ۪تھ چھُ۔ ییٚلہِ وٕچھان أکِس جایہِ چھُ مقامِ شفاعتس پٮ۪ٹھ فٲیِز امام حسین، گژھٕ تٔمِس نِش۔ دَپُس، مولا، مےٚ حض چھِ کٔمی روٗزمٕژ، نٮ۪مازن منٛز چھَم کٔمی، روزن منٛز چھَم کٔمی، اعمالن منٛز چھَم کٔمی، مگر مےٚ حض چھِ ژےٚ پٮ۪ٹھ اُمید، تِکیٛازِ 50 ؤرین، 60 ؤرین چھُم نا حسین حسین کوٚرمُت۔ اگرے امام حسین علیہ السلامن پنُن بُتھ دوٚیمہِ طرفہٕ تھوو، اگر نہٕ مےٚ کُن توجہ کٔر، تیٚلہِ کیٛاہ کرٕ بہٕ؟ تیٚلہِ کوٚت گژھٕ؟ اکھ اُمید ٲسٕم نا امام حسین سٕنٛز اُمید، تٔمۍ تہِ پھیوٗر بُتھ ہُپٲرۍ۔ دوٚپُن، ژےٚ تہٕ مےٚ نہ کِہیٖنۍ رلان۔ بہٕ کیٛاہ وَنَس؟ بہٕ کوٚت گژھٕ؟ اکھ اُمید ٲسٕم نا حسین سٕنٛز اُمید۔ تۄہہِ چھو نا سارنٕے أمسٕے امام حسین سٕنٛز اُمید؟ تُہۍ چھِو نا تَوَے یِوان یِمن مجلسن منٛز؟ اگرے امام حسینن ووٚن، ژےٚ تہٕ مےٚ نہ کِہیٖنۍ رلان، بہٕ کیٛاہ کرٕ؟ تُہنٛدِ خٲطرٕ وَنو اکھ چیٖز، تُہنٛدِ خٲطرٕ وَنو اکھ اگر امام حسینن تۄہہِ تہِ یہِ ووٚننو نا، ژےٚ تہٕ مےٚ نَے کِہیٖنۍ رلان۔ امام حسینس ؤنۍ زِ اکھ چیٖز، دٔپۍ زٮ۪س، مولا، مےٚ چھُے نہٕ علم ژےٚ سۭتۍ رلان، مےٚ چھے نہٕ شجاعت ژےٚ سۭتۍ رلان، مےٚ چھے نہٕ سخاوت ژےٚ سۭتۍ رلان، مےٚ چھُے نہٕ غٲرت ژےٚ سۭتۍ رلان، مےٚ چھُے نہٕ صبر ژےٚ سۭتۍ رلان۔ مگر مولا، ژےٚ تہٕ مےٚ چھِ کُنی وتھ۔ یتھ وتہِ پٮ۪ٹھ ژٕ درٛایوکھ نا، بہٕ اوسُس دُنیاہس منٛز کوٗشش کران تٔتھۍ وتہِ پٮ۪ٹھ نیرنس۔ یتھ جایہِ وٕچھان اوسُس نہٕ چون ذِکر چھُ گژھان، تتھ جایہِ اوسُس پنُن پان واتناوان۔ ییٚتٮ۪تھ وٕچھان اوسُس چٲنۍ علم گٔے بُلند، تتھ جایہِ اوسُس واتناوان۔ تِکیازِ پَے ٲسٕم یِہے وتھ چھِ میٲنۍ وتھ، امام حسین سٕنٛز وتھ چھِ میٲنۍ وتھ۔ اس لیے یہِ ہا چھو بٔڑ وتھ، یہِ چھو بٔڑ چیٖز رلاونُک امام حسینس۔ امام حسینس اگرے پگاہ بُتھ چھُو نہ ہاوُن، حضرت زہراہس اگرے پگاہ بُتھ چھُو نہ ہاوُن، تیٚلہِ چھُو تۄہہِ یُتُے یوت ونُن، اے مولا، ژےٚ تہٕ مےٚ چھُ وتھ رلان۔ مےٚ اوس عادت، ییٚتٮ۪تھ چون ذِکر، ییٚتٮ۪تھ یا حسین اوس نہ گژھان، بہٕ اوسُس توٚتَتھ پنُن پان واتناوان۔ ییٚتٮ۪تھ دپان ٲسۍ چٲنۍ مجلس چھِ، بہٕ اوسُس توٚتَتھ تام پنُن پان واتناوان۔ ییٚتٮ۪تھ چون جنڈٕ اوس بُلند گژھان، چٲنۍ علم بُلند اوس گژھان، بہٕ اوسُس توٚتَتھ واتناونٕچ کوٗشش کران۔ أسۍ نہ گٔژھۍ نہٕ تِمن منٛز آسٕنۍ۔ اگرے تۄہہِ وَتہٕ بنٛد کرنو نا، تُہۍ کٔرۍزیو نہٕ وَتھ بنٛد۔ اگرے تُہۍ ذِکرِ حسین نِش رُکاونو نا، تُہۍ نہ رُکٲوزیو نہٕ کانٛہہ ذِکرِ حسین نِش۔ اگرے تۄہہِ مجلسو نِش رُکاونو نا، تُہۍ نہ رُکٲوزیو نہٕ کانٛہہ مجلس نِش۔ اگرے ژےٚ ذہنس منٛز اوٚنُتھ تہِ رُکاوَن کانٛہہ، پگاہ کُس بُتھ ہاوَکھ حضرت زہرا سلام اللہ علیہس؟ پگاہ کُس بُتھ ہاوَکھ امام حسین علیہ السلامس؟ سُہ دَپی نہ، ژےٚ تہٕ مےٚ نَے چھَنہٕ تیٚلہِ وَتھ تہِ رَلان۔ فلٲنۍ جایہِ اوس میون ذِکر، ژےٚ کیٛازِ کوٚرُتھ بنٛد؟ فلٲنۍ جایہِ ٲس میٲنۍ علم، ژےٚ کیٛازِ کٔرٕتھ بنٛد؟ فلٲنۍ جایہِ اوس یا حسین، یا حسین گژھن وول، ژےٚ کیٛازِ کوٚرُتھ بنٛد؟ ژٕ کیٛاہ وَنَکھ؟ کٲنٛسہِ چھا جواب؟ اس لیے اَکُے چیٖز چھُ، امام حسینس دٔپۍزیو تَمہِ ساتہٕ، ژےٚ تہٕ مےٚ نہٕ کِہیٖنۍ رَلان، مگر اَکھ چیٖز چھُ رَلان، اَسہِ چھُ وَتھ کُنی۔ گوٲہی چھم اَتھ پٮ۪ٹھ، یِتھ پٲٹھۍ چھُس نہٕ، بٔلۍ چھُس نہٕ وَنان کینٛہہ، گوٲہی چھم۔ دَپان ایران کِس أکِس شہرس منٛز اوس اکھ عٲلِم صٲب روزان، عٲلِم صٲب۔ أمی وُچھ خواب۔ خوابس منٛز وُچھُن اکھ شخصا یُس موٗدمُت اوس، سُے وُچھُن خوابس منٛز۔ تٔمِس شخصس اوس یہِ زانان، تٔمِس شخصس زانان اوس زِ تٔمِس شخصس چھنہٕ دُنیاہس منٛز تیٖتیٛاہ بہتر اعمال ٲسمٕتۍ کینٛہہ۔ مگر ییٚلہِ أمۍ یہِ خوابس منٛز وُچھ نا، خوابس منٛز وُچھ یہِ بہتر حالتس منٛز، جان حالتس منٛز وُچھُن خوابس منٛز۔ أمۍ عٲلِم صٲبن کوٚر أمِس سوال، دوٚپنس، فلانیا، ژےٚ نہ ٲسی نہٕ دُنیاہس منٛز تِتھۍ اعمال کینٛہہ، ژےٚ نہ ٲسی نہٕ تِتھۍ جان اعمال کینٛہہ، ژےٚ چھُے نہ اتہِ عذابا وذابا کینٛہہ، ژٕ کیٛازِ بہتر حالتس منٛز؟ ژےٚ چھُے نہ عذاب؟ اورٕ ووٚننس أمۍ شخصن، دوٚپنس، ہتہٕ حض عٲلِم صٲب، یہِ مےٚ دُنیاہس منٛز بد اوس کوٚرمُت، تمیُک جزا میلیو مےٚ، تمیُک سزا میلیو مےٚ گۄڈنِکے شب۔ یُتھُے بہٕ ترٛووہس قبرِ منٛز، قبر گٔے بنٛد، انہِ گوٚٹ گوٚو، مےٚ گوٚو عذاب شروٗع۔ مےٚ حض گوٚو تمے شبہٕ پٮ۪ٹھ عذاب شروٗع، راتھ شامس تانٮ۪تھ اوس مےٚ عذاب۔ راتھ شامہٕ پٮ۪ٹھ چھُنہٕ مےٚ عذاب کینٛہہ، بلکہِ تِمن سارنٕے یِم تتھ مقبرس منٛز چھِ، یتھ مقبرس منٛز بہٕ دفن چھُس، سارنٕے آو راتھ شامہٕ عذاب تُلنہٕ۔ راتھ شامہٕ پٮ۪ٹھ چھُنہٕ اتھ مقبرس کٲنٛسے عذاب، یتھ مقبرس منٛز بہٕ دفن چھُس۔ دوٚپنس، راتھ شامس کیٛاہ گوٚو؟ تۄہہِ چھُو نہٕ راتھ شامہٕ پٮ۪ٹھ عذاب؟ دوٚپنس، راتھ شامس حض مۄیہِ اکھ زٔنۍ، اکھ زٔنۍ مۄیہِ۔ سۄ زٔنۍ کٔرٕکھ أتھۍ قبرستانس منٛز دفن، یتھ قبرستانس منٛز بہٕ چھُس۔ راتھ راتس اوس أمِس اولِ شب قبرِ ہُنٛد، شب اولِ قبر، ساروی کھۄتہٕ سخت رات۔ دوٚپنس، راتھ شامس کٔرٕکھ سۄ دفن، راتھ شامس اوس تٔمِس، راتھ راتس ٲس تٔمِس گۄڈنِکۍ شب۔ راتھ راتس آو ترٛیٚیہِ لٹہِ امام حسین علیہ السلام تٔمِس ملاقاتس۔ چونکہ امام حسین آو ملاقاتس، امام حسین سٕنٛز قدم پیٚیہِ اتھ مقبرس منٛز۔ امام حسین سٕنٛدٮ۪ن قدوم مبارکن ہٕنٛدِ بدولت آو اللہ تعالیٰ سٕنٛدِ طرفہٕ فرمان، چونکہ امام حسین سٕنٛدۍ قدم چھِ اتھ مقبرس پٮ۪ٹھ پیٚمٕتۍ، فی الحال تُلِو سا امہِ مقبرٕ پٮ۪ٹھٕ عذاب۔ وۄنۍ حض چھُنہٕ یتھ مقبرس منٛز اسہِ کٲنٛسہِ عذاب۔ بہٕ ونہٕ ہا نہٕ تۄہہِ ممبر پٮ۪ٹھ یِم خواب واب کینٛہہ، مگر یہِ خواب چھو پَے کٔمۍ چھُ نقل کوٚرمُت؟ یہِ چھُ تتھ کتابہِ منٛز یۄس اسہِ سارنٕے گرن منٛز چھُ۔ قرآنِ مجید پتہٕ یہِ چھُنہ اکھ کتاب سانٮ۪ن گرن منٛز، مفاتیح الجنان، شیخ عباس قمیَن لیٚچھمٕژ، تٔتھۍ منٛز چھُ۔ شیخ عباس قمی یَس چھِ ونان محدث قمی، یہِ چھُ حدیث زانان، أمِس چھِ پَے کُس واقعہ چھُ درست، کُس چھُنہٕ درست، أمِس چھِ پَے کُس چھُ نقل کرُن، کُس چھُنہٕ نقل کرُن، کُس واقعہ چھُ مستند، کُس چھُنہٕ مستند، أمِس چھِ پَے۔ توے وٲتۍ اتھ کتابہِ یوٗتاہ، مگر یہِ کتاب بدلے نہٕ کینٛہہ۔ کتابن ہٕنٛز دُعا چھِ وُنہِ تہِ سۄے پکان۔ تُہنٛدِس گرس منٛز آسہِ مفاتیح الجنان، گٔژھِو، یُتھُے گرٕ وٲتِو نا، مفاتیح الجنان کھُلٲیِو، تتٮ۪تھ چھُ لیکھِتھ زیارت عاشورہ، ییٚتٮ۪تھ لیکھِتھ چھُ نا زیارت عاشورہ، پتہٕ چھِ بیٛاکھ زیارت عاشورہ۔ امہِ پتہٕ چھِ أمۍ بنوومُت اکھ باب، باب فضیلت زیارت عاشورہ۔ تٔتھۍ بابس منٛز چھُن یہِ واقعہ نقل کوٚرمُت۔ عٲلِم صٲب گوٚو ہُشار، أمۍ کوٚر تعجب۔ دوٚپُن، یہِ کۄس زَنیٛاہ چھِ، ییٚمِس گۄڈٕنِکے شبہٕ امام حسین ترٛیٚیہِ لٹہِ مُلاقاتس چھُ گوٚمُت؟ وٕچھِو حض، یِمن مجلسن، ذِکرِ حسین چٮ۪ن مجلسن کۭژاہ اہمیت چھِ۔ یِتھے پٲٹھۍ چھِنہٕ أسۍ یِم ذِکرِ حسین چہِ مجلسہٕ کران کینٛہہ۔ اتھ پٮ۪ٹھ چھِ آسان حضرت زہرا سٕنٛز نظر۔ اتھ چھُ آسان آمُت امام وقت، امام زمانہ جل اللہ۔ أمۍ کوٚر تعجب، یہِ کۄس زٔنیٛاہ چھُ؟ یہِ اوس تٔمِس شخصس زانان، ییٚمِس خوابس منٛز اوسُن وُچھمُت، زانان اوس کتھ قبرستانس منٛز چھُ دفن۔ یہِ عٲلِم صٲب گوٚو تتھ قبرستانس منٛز، تتہِ کوٚرُن معلوٗم، ییٚتہِ چھا راتھ پٮ۪ٹھ کانٛہہ گُزریومُت؟ دوٚپُس، ییٚتہِ نہ حض چھُنہٕ کٕہٕنۍ گُزریومُت، ییٚتہِ حض گُزرے فقط اکھ زٔنۍ۔ کۄس حض زٔنۍ؟ کانٛہہ عالمہ ٲسا، کانٛہہ مجتہدہ ٲسا، کانٛہہ معلمہ ٲسا؟ نہ۔ فلٲنۍ خارٕ سٕنٛز زٔنۍ۔ خاندار اوسُس کران خارٕ کٲم۔ عام۔ یہِ عٲلِم صٲب گوٚو خارس گرٕ۔ دوٚپنَس، ژےٚ حض چھے خاندارِنۍ گُزریمٕژ، تٔمِس اوسا کینٛہہ خاص ذِکِر، کینٛہہ خاص وِرد، کینٛہہ خاص عمل اوسا تٔمِس؟ دوٚپنَس، نہ حض، تٔمِس نہ حض اوس نہٕ خاص۔ أسۍ حض چھِ عام نفر، اَسہِ کیٛاہ خاص عمل آسہِ؟ عٲلِم صٲب چھُس دَپان، نا، چانہِ خاندارِ ہا چھُ کیٛاہ تام خاص عملہ اوسمُت، خاص ذِکرا اوسمُت، خاص وِردا اوسمُت۔ بہٕ چھُس دَپان، ہتہٕ، بہٕ چھُس کھارٕ کٲم کران، دۄہَس آسان کھارٕ کٲم کران، سۄ ٲس آسان گرِچ کٲم کران۔ أسۍ کیٛاہ حض خاص ذِکرا کرو، أسۍ کۄس خاص عملہ کرو؟ ییٚلہِ عٲلِم صٲب أمِس کران چھُ اصرار، یہِ چھُس اورَے وَنان۔ دَپان چھُس، عٲلِم صٲب، ژٕے وَن کیٛاہ دٔلیٖل چھِ، شاید ما پیٚیہِ یاد۔ وۄنۍ چھُ أمِس یہِ عٲلِم صٲب وَنان، دوٚپنَس، راتھ راتَس چھُ اِمام حُسین ترٛیٚیہِ لَٹہِ چانہِ گَرٕ واجنہِ مُلاقاتَس آمُت۔ شیخ عباس قمی لیکھان، شیخ عباس قمی لیکھان، کھارن ییٚلہِ بوٗز یہِ بیوٗٹھ پتھر، یہِ چھُ زار زار ودان، یہِ چھُ زار زار ودان۔ عٲلمن کرنو یہِ ژھۄپہٕ، دوٚپنس، کیٛاہ دٔلیٖل، ژٕ کیٛازِ ودان؟ دوٚپنس، وۄنۍ حض پیوٚو مےٚ یاد۔ دوٚپنس، کیٛاہ پیوٚو یاد؟ دوٚپنس، میانہِ گرٕ واجنہِ حض اوس عادت، سۄ ٲس ہر دۄہ صُبحٲے زیارتِ عاشورہ پران، سۄ ٲس ہر دۄہ صُبحٲے امام حسینس سلام کران، سۄ ٲس دُہُک آغاز کران امام حسین سٕنٛدِ سلامہٕ سۭتۍ۔ ییٚمۍ پننہِ پوٗرٕ زندگی، ییٚمۍ وقتہٕ وقتہٕ امام حسین آسہِ یاد کوٚرمُت، ییٚمہِ ساتہٕ أمِس پنُن سخت وقت آسہِ، امام حسین ترٛایا أمِس تنہا؟ امام حسین یی نا أمِس بکار؟ ژٕ اگرے امام حسینس یٲری چھُکھ یتھ دُنیاہس منٛز کران یِمو ذِکرو سۭتۍ، امام حسین کری نا ژٕ پگاہ تمہِ ساتہٕ یٲری، ییٚمہِ ساتہٕ ژےٚ امام حسین سٕنٛز ضروٗرت چھِ؟ یہِ ذِکرِ حسین چھُ بڑٕ فضیلت تھاوان۔ امام حسین یاد کرُنُے چھُے ژےٚ خۄدایس کُن نِوان۔ یِہوٚے چھُے گۄناہو نِش دوٗر تھاوان۔ امام حسین علیہ الصلوۃ والسلام سٕنٛز مجلس نہ چھنہٕ لۄکٕٹ چیٖز کینٛہہ۔ ژٕ کرکھ تلہٕ کنہِ دستخط، تلہٕ کنہِ تھاوتھ فون نمبر لیکھِتھ، پتہٕ دپکھ، نہ حظ، یہِ نہ حظ چھنہٕ مجلس کرٕنۍ کِہیٖنۍ۔ ژےٚ چھُے نا پگاہ امام حسین علیہ الصلوۃ والسلامس بُتھ ہاوُن؟ یِتھے پٲٹھۍ ہاوکھا بُتھ؟ ذکرِ حسین بند کرُن، یہِ حظ چھُ بوٚڑ گۄناہ۔ اتھ سۭتۍ نہ چھُنہٕ کانٛہہ۔ اس لیے امام حسین علیہ الصلوۃ والسلام چھُ اتھ شفاعت کبریٰ کِس مقامس پٮ۪ٹھ رسول خدا صلی اللہ علیہ وآلہ وسلمن فٲیض تھوٚومُت۔ اللہ تعالیٰ ہن چھُ پیغمبرس دیُتمُت، پیغمبرن دیُت امام حسین علیہ السلام۔ امام حسینس پٮ۪ٹھ اکھ اوٚش قطرٕ یُس آسہِ نا، اگر یہِ معرفت سان آسہِ، امام حسین سُنٛد حق زٲنِتھ آسہِ، یِہوٚے کری پگاہ شفاعت، یِہوٚے ژےٚ کری، یہِ اکھ اوٚش قطرٕ کری چانہِ خٲطرٕ جہنمُک نار ژھٮ۪تہٕ، یِہوٚے اکھ اوٚش قطرٕ واتنایی ژےٚ جنتہٕ کِس دروازس پٮ۪ٹھ۔ امام حسین کرُن یاد تِتھے پٲٹھۍ۔ جناب زینبن ترٛووا کانٛہہ موقعہٕ امام حسین یاد کرنس؟ کانٛہہ موقعہٕ ترٛوو نہٕ؟ کٕہٕنۍ موقعہٕ ترٛووُن نہٕ۔ ہر موقعہٕ۔ جناب زینب تہِ ٲس یِتھے پٲٹھۍ، یِتھ پٲٹھۍ نا أسۍ ژھانٛڈان چھِ بہانہٕ، أسۍ کرہون پنُن مولا یاد۔ جناب زینب تہِ ٲس موقعہٕ ژھانٛڈان، کتھ موقعس پٮ۪ٹھ کرن بہٕ پنُن بوے یاد۔ ییٚلہِ وٕچھُن سر بُلند گژھان نیزس پٮ۪ٹھ، تمہِ ساتن تہِ کوٚرُن یاد۔ ییٚمہِ ساتن کٔہمہِ محرمہٕ آیہِ کڑنہٕ، ییٚمہِ ساتن رزٕ تہٕ زنجیٖر آیس کرنہٕ، پنُن پان ترٛووُن اوٗنٹہٕ پٮ۪ٹھ، گٔے اتھ بدنس پٮ۪ٹھ، کوٚرُن بوے بایو بایو حسینا حسینا۔ وتہِ وتہِ، اتھ کوٗفہٕ چہِ وتہِ، اتھ شام چہِ وتہِ، ییٚتٮ۪تھ ییٚتٮ۪تھ حسین سُنٛد سر اتھ نیزس پٮ۪ٹھ ٲس وٕچھان، پتہٕ ٲس بایو بایو حسینا حسینا کران۔ جناب زینب واتنووُکھ شام، مگر کِژھ عجیب صورت حال چھُ، شامس منٛز چھُ اژُن، شام کِس شہرس منٛز چھُ اژُن، مگر قٲفلہٕ آو رُکاونہٕ۔ اکھ روایت چھِ ونان، ترٛٮ۪ن دۄہن آو اسیرن ہُنٛد قٲفلہٕ شام کِس دروازس پٮ۪ٹھ رُکاونہٕ۔ کیازِ؟ تِکیازِ شام کٮ۪ن لُکن اوس ونُن، ؤلِو تیٲری کٔرِو، بازار سجٲیِو، تماشہٕ وٕچھنہِ نیٖرِو، سورُے شام چھُ انُن۔ اس لیے ترٛٮ۪ن دۄہن رُکٲیِکھ شامس نیٚبرٕ کنہِ۔ ترٛٮ۪ن دۄہن چھُ رُکُن۔ یِمن ترٛٮ۪ن دۄہن کیٛاہ حظ گوٚو؟ ترٛٮ۪ن دۄہن چھِ یِم خۭمہٕ لگٲومٕتۍ شام شہرس نیٚبرٕ کنٮ۪تھ۔ اکہِ شبہٕ ییٚمہِ ساتن انہِ گوٚٹ وُنہِ گژھنٕے چھِ، جناب زینب چھِ پننِس خیمس پٮ۪ٹھ۔ اتھ خیمس منٛز چھےٚ نا، جناب زینب چھِ نٮ۪بر کُن تراوان نظر، نیٚبرٕ کنہِ اوس اکھ باغ۔ اتھ باغس کُن ییٚمہِ ساتن جناب زینبن نظر ترٲو نا، باغہٕ پٮ۪ٹھ آو ہوا، ہوا سۭتۍ آیہِ جناب زینبس اکھ خوشبو۔ یہِ خوشبو کیٛاہ آیہِ؟ یہِ آیا پوشن ہٕنٛز خوشبو؟ یہِ آیا مٮ۪وٕچ خوشبو؟ نہ، جناب زینبس آیہِ پننہِ دِلچہِ مٮ۪وٕچ خوشبو۔ امام حسین سٕنٛز خوشبو آیس، حضرت عباس سٕنٛز خوشبو آیس، علی اکبر سٕنٛز خوشبو آیس، مہراز قاسم سٕنٛز خوشبو آیس، پننٮ۪ن نیٚچوٮ۪ن آو نہٕ محمدن ہٕنٛز خوشبو آیس۔ جناب زینب ؤژھ تہٕ گٔے اتھ باغس منٛز۔ یہِ باغہٕ منٛز کیٛازِ چھِ میانٮ۪ن اہلِ بیتن ہٕنٛز خوشبو یِوان؟ یہِ باغہٕ منٛز کیٛازِ چھِ میانٮ۪ن باین ہٕنٛز خوشبو یِوان؟ ییٚلہِ جناب زینب ژایہِ نا اتھ باغس منٛز، ییٚلہِ کُلٮ۪ن کُن نظر کٔرٕن، وٕچھن کُلٮ۪ن کیٛاہ چھِ حالت بدلیمٕژ۔ ہر کُلِس پٮ۪ٹھ چھُ اکھ اکھ سر آمُت آویزان کرنہٕ۔ ہر کُلِس پٮ۪ٹھ اکھ اکھ سر آمُت آویز کرنہٕ۔ جناب زینب چھِ أکِس أکِس سرس وٕچھان، برونٛہہ برونٛہہ چھُ پکان، وٕچھُن أکِس جایہِ حضرت قاسم سُنٛد سر۔ جناب زینبن ترٲو نظر مگر برونٛہہ کُن پٔچ۔ اتٮ۪تھ رُکے نہٕ۔ جناب زینب کٔمۍ سُنٛد سر ژھانٛڈان؟ ییٚلہِ برونٛہہ کُن گٔے نا، اتہِ وٕچھُن حضرت علی اکبر سُنٛد سر۔ اتٮ۪تھ تہِ رُکے، مگر پٔچ برونٛہہ کُن۔ اتٮ۪تھ تہِ رُکے نہٕ زیادس کالس کینٛہہ، پٔچ برونٛہہ کُن۔ کُس تام خاص سر چھُ جناب زینب ژھانٛڈان۔ کٔمۍ سُنٛد حظ سر چھُ ژھانٛڈان؟ عون محمد سُنٛد سر چھا ژھانٛڈان؟ پننٮ۪ن نیٚچوٮ۪ن ہُنٛد سر چھا ژھانٛڈان؟ ییٚمہِ ساتہٕ وٕچھُن عون محمد سُنٛد سر، اتٮ۪تھ تہِ رُکے نہٕ، اتٮ۪تھ تہِ رُکے نہٕ جناب زینب، پٔچ برونٛہہ کُن۔ پٔچ برونٛہہ کُن۔ أکِس کُلِس پٮ۪ٹھ وٕچھُن شیٖر خوار علی اصغر سُنٛد سر تہِ آویزان۔ اتٮ۪تھ تہِ رُکے نہٕ جناب زینب۔ جناب زینب چھُ کُس تام خاص سر ژھانٛڈان۔ کٔمۍ سُنٛد سر؟ پننِس بٲیِس حضرت عباس سُنٛد سر چھا ژھانٛڈان؟ تٔمِس دَپیٛاو نا، اے بٲے عباس، ژٕ اوسُکھ نا میانہِ برُکُک نگہبان؟ بہٕ چھسے آمٕژ بُرقہٕ بغٲر۔ مگر ییٚمہِ ساتہٕ حضرت عباس سُنٛد سر وُچھُن نا، اَتٮ۪تھ تہِ رُکے نہٕ، برونٛہہ کُن چھُ پکان۔ ییٖتِس کالس جناب زینب وٲژ باغہٕ کِس وسطس منٛز، منٛزٕ باغن وٲژ، ییٚمہِ تتھ بوٚڑ اکھ کُل اوس، اتھ کُلِس پٮ۪ٹھ وُچھُن آویزان پننِس بٲیِس حسین سُنٛد سر۔ امام حسین سُنٛد سر وُچھُن۔ جناب زینب ییٚلہِ امام حسین سُنٛد سر چھِ نا وُچھان، جناب زینب چھِ رُکِتھ گژھان۔ مگر جناب زینب کیٛاہ کران؟ جناب زینب چھِ اتھ کُلِس أنٛدۍ أنٛدۍ گیرٕ کران، أنٛدۍ أنٛدۍ پکان۔ ہر اندازٕ، ہر نگاہ چھِ آسان پننِس بٲیِس پوٗرٕ پٲٹھۍ وُچھُن۔ ییٚمہِ ساتہٕ بوے وُچھُن نا، ہر طرفہٕ وُچھُن بوے پوٗرٕ پٲٹھۍ، پتہٕ آیہِ بٲے سٕنٛدِس سرس بُتھِ طرفہٕ، روٗز کھڑا، روٗز کھڑا۔ دَپان چھَس، بایہِ، بایہِ، مےٚ اوس آمُت وننہٕ، بایہِ، مےٚ اوس آمُت وننہٕ، ژٕ یِکھ جُدا، سر یی جُدا کرنہٕ۔ بایہِ، مےٚ اوس آمُت وننہٕ، چون سر یی نیزس کھالنہٕ۔ بایہِ، مےٚ اوس آمُت وننہٕ، چون سر یی کُلِس تہِ آویزان کرنہٕ۔ مگر مےٚ کتہِ اوس آمُت وننہٕ، ییٚلہِ چون سر آویزان آسہِ، اتھ آسن کنہِ لگاوان، یہِ آسن زخمی کران۔ اے بھائی، جزاک اللہ۔ جزاک اللہ۔ اے بھائی، اے بھائی، اے بھائی، ژےٚ چھی نا یہِ خوٗن وسان؟ یہِ چھی نا خوٗن وسان ژےٚ؟ جزاک اللہ۔ جزاک اللہ، جزاک اللہ۔ جزاک اللہ۔ اللہ تعالیٰ کٔرِنو قبوٗل۔ اللہ تعالیٰ مہ ودناونو کُنہِ غمس منٛز، ماسوائے غمِ اہلِ بیت، ماسوائے غمِ حسین۔ حضرت زہرا کٔرِن تُہُنٛد یہِ بدلہٕ قبوٗل۔ جناب زینب چھس امہِ پتہٕ ونان، بھائی، یہِ زخم چھی نا، بھائی، مےٚ ون تہٕ اکھ چیٖز۔ بھائی، ژٕ کرکھا مےٚ سۭتۍ کلام؟ بھائی، ژٕ تہٕ بہٕ اوسُس نا ہمیشہِ کلام کران۔ اے بھائی، مےٚ کوٗتاہ چھُ وۄنۍ لول آمُت۔ جناب زینب پنُن دامن داران، دپان چھُس، بھائی، یِکھ نا میانہِ کۄچھِ منٛز۔ کتھ کرو، بارٕنۍ کرو کتھ۔ اے بھائی، یِکھ نا، مےٚ کوٗتاہ چھُ لول آمُت۔ جناب زینب چھس دپان، اے بھائی، مےٚ ونکھ نا، ژےٚ اگرے زخم چھی، یہِ چھُیا کنیو سۭتۍ آمُت؟ یہِ چھُیا لُکن ہٕنٛدیو کنیو سۭتۍ آمُت؟ اے بھائی، مےٚ ون تہٕ ژےٚ کِتھ پٲٹھۍ چھی زخم؟ جناب زینب کیٛاہ وٕچھان؟ جناب زینب وٕچھان، بہٕ چھَس کلام کران، مگر امام حسین چھُ اورٕ زار زار ودان۔ شاید امام حسین ما آسہِ ہا ودان ودان ونان پننہِ بیٚنہِ جناب زینبس، اے زینب، مےٚ چھُ یہِ خوٗن آمُت تِکیٛازِ کنہِ ٲسٕم لگاوان، مگر مےٚ وَن تہٕ ژےٚ کیٛازِ چھُے سوٗر